کُن۔ اندر چھُکھ خدا صٲبن۔ اُمتی کُن چھُ۔ اُمتی چھُکھ محمد صٲبن صلی اللہ علیہ وسلم۔ دوستو، یہِ ویڈیو کٔرۍزیون زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ یہِ واتہِ تٔمِس مٲلِس ماجہِ تام تہِ، یُس پننٮ۪ن شُرٮ۪ن آسہِ یژھان تربیت کرُن، لیکن کران چھُکھ نہٕ کِہیٖنۍ۔ دوستو، یُتھُے سُہ یہِ ویڈیو کلپ وٕچھِ، دوستو، تٔمِس اندر تہِ گژھِ خواہش پٲدٕ، سُہ تہِ کرِ پننٮ۪ن شُرٮ۪ن انشاءاللہ رٕژ تربیت۔ السلام علیکم دوستو، مےٚ چھِ اُمید کہِ زِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویڈیوَس منٛز ہاومو بہٕ تۄہہِ اَکھ تِژھ ویڈیو کلپ، دوستو، یُتھُے تُہۍ وٕچھِو تہٕ تُہۍ گٔژھِو واریاہ زیادٕ خۄش۔ اس لیے ویڈیو وٕچھزیون ضروٗر اینڈَس تام۔ دوستو، تُہۍ وٕچھِو گۄڈٕنیتھ یہِ ویڈیو کلپ، انشاءاللہ پَتہٕ کَرو أسۍ برٛونٛہہ کُن مزیٖد کَتھ۔ بندٕ کُن چھُ۔ اندر چھُکھ خدا صٲبن۔ اُمتی کُن چھُ۔ اُمتی چھُکھ محمد صٲبن صلی اللہ علیہ وسلم۔ دیٖن کیٛاہ چھُ؟ دیٖن چھُم اِسلام۔ أسی کیٛاہ چھِ؟ أسۍ چھِ مُسلمان۔ سانہِ کِتاب چھِ ناو، سانہِ کِتاب کیٛاہ چھِ ناو؟ سانہِ کِتاب چھِ ناو قرآن مجیٖد۔ سٲنِس نبی صٲبَس کیٛاہ چھِ ناو؟ سانہِ نبی صٲبَس چھِ ناو حضرت مصطفیٰ صلی اللہ علیہ وسلم۔ چلو دوستو، وٕچھِو تۄہہِ یہِ ایموشنل ویڈیو کلپ۔ دوستو، اَتھ ویڈیوَس منٛز وٕچھِو تۄہہِ کہِ یِم چھِ ٲسمٕتۍ واریاہ زیادٕ لۄکٕٹۍ بچہِ زٕ، لیکن یِم چھِ ٲسمٕتۍ وٕنی پٮ۪ٹھ کران دیٖنَس مُتعلق کَتھ باتھ۔ دوستو، أہٕنٛدِس مٲلِس ماجہِ پٮ۪ٹھ ٲسِن سلام، تِکیٛازِ یِمو کٔرٕکھ أمِس اَصلٕچ تربیت تہٕ اللہ تعالیٰ ہَن کوٚرنکھ ہدایت۔ دوستو، اَسہِ پَزِ یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر کَرُن، تاکہِ یہِ واتہِ تٔمِس أکِس مٲلِس ماجہِ تام تہِ، یُس پننٮ۪ن شُرٮ۪ن آسہِ یژھان تربیت کرُن، لیکن کران چھُکھ نہٕ کِہیٖنۍ۔ دوستو، یُتھُے سُہ یہِ ویڈیو کلپ وٕچھِ، دوستو، تٔمِس اندر تہِ گژھِ خواہش پٲدٕ۔ دوستو، سُہ تہِ کرِ پننٮ۪ن شُرٮ۪ن انشاءاللہ اَصلٕچ تربیت۔ دوستو، تُہۍ کیٛاہ چھِو اَتھ بارس منٛز وَنان، کمنٹس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ دوستو، اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیون سبسکرائب، اور اگر فیس بُک پیج پٮ۪ٹھ چھِو وٕچھان، تہٕ پیج کٔرۍزیون فالو۔ انشاءاللہ سمکھو بیٚیہِ کُنہِ نٔیِس اپڈیٹس منٛز، توٚتام بِہِو تُہۍ تہِ رۄبس حوالہٕ، مےٚ دِیِو اجازت، اللہ حافظ۔